إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ما كان للمشركين أن يعمروا مساجد الله شاهدين على أنفسهم بالكفر أولئك حبطت أعمالهم وفي النار هم خالدون. إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله، فعسى أولئك أن يكونوا من المهتدين. وقال النبي صلى الله عليه وسلم: من بنى مسجدا لله كمفحص قطاة أو أصغر، بنى الله له بيتا في الجنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. معصوم کورٮ۪ن لختہِ جگرن زِندٕ ٲسۍ دفناوان۔ معصوم کورٮ۪ن لختہِ جگرن زِندٕ ٲسۍ دفناوان۔ پیوٚو نوٗرِ پرتو آو خلقُک انہار مدیٖنس۔ پیوٚو نوٗرِ پرتو آو خلقُک انہار مدیٖنس۔ یِم چشمہٕ وٕچھہن نوٗرِ وتہِ ہٕنٛز گردِ مُبارک۔ یِم چشمہٕ وٕچھہن نوٗرِ وتہِ ہٕنٛز گردِ مُبارک۔ ہارشہِ والیا فرشہِ کٮ۪ن دِتہٕ تار مدیٖنس۔ ہارشہِ والیا فرشہِ کٮ۪ن دِتہٕ تار مدیٖنس۔ کیُتھ بخت چھُے خطابہ پان ذاتن، چھِم نہٕ الفاظ نعتن۔ تیُتھ چھُم نہٕ ادبٕے شوٗبہِ یُتھ گُفتار مدیٖنس۔ تیُتھ چھُم نہٕ ادبٕے شوٗبہِ یُتھ گُفتار مدیٖنس۔ ظُلمس تہٕ ستمس بدلہٕ دیُتمُت رحمتُک باران۔ ظُلمس تہٕ ستمس بدلہٕ دیُتمُت رحمتُک باران۔ ژھیوٚو نار کُفرُک، ووت شرعُک شہجار مدیٖنس۔ ژھیوٚو نار کُفرُک، ووت شرعُک شہجار مدیٖنس۔ حرفن حرفن پٲرۍ لگے ڈٲلۍ ووتُے قرآن۔ حرفن حرفن پٲرۍ لگے ڈٲلۍ ووتُے قرآن۔ آیہِ سۄمبرِتھ درٛاے جبریٖل یکبار مدیٖنس۔ آیہِ سۄمبرِتھ درٛاے جبریٖل یکبار مدیٖنس۔ حمد و ثنا، تعریف و تحمید، شکر و سپاس اللہ بزرگ و برتر سٕنٛدِس ذاتِ اقدسس تہٕ وحدتس حق۔ درود و سلام، درود و رحمت، درود و عظمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ گرچہ یتھ مجلس اندر ابتداس اندرٕے مسلمان آیہِ باخبر کرنہٕ، ییٚمہِ اجتماعُک مدعا و مقصد چھُ کیٛاہ؟ اللہ تعالیٰ چھُ پرٛٮ۪تھ کٲنٛسہِ انسان سٕنٛدِس نیتس تہِ زانان اور اللہ تعالیٰ چھُ سانٮ۪ن ارادن تہِ زانان۔ اللہ تعالیٰ ہس نِش چھُنہٕ کٕہٕنۍ تہِ چیٖز پوشیدہ۔ زٕ چیٖز گژھن بناوٕنۍ پنٕنۍ معموٗل، اگر کانٛہہ تہِ کٲم انسان اتھس اندر یِیہِ۔ اکھ چھُ اخلاص، بیٚیہِ چھُ دُعا۔ یۄس تہِ کٲم اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ تہٕ خوشنوٗدی خٲطرٕ، تتھ اندر چھُ اللہ تعالیٰ ضروٗر تھاوان پنٕنۍ تایید و نصرت۔ اور ماتحت الاسباب آسنہٕ کِس صوٗرتس اندر چھِ مُسلمانس بوٚڑ بارٕ ہتھیار ؤنۍتوہس، بوٚڑ بارٕ سبب ؤنۍتوہس، بوٚڑ بارٕ سورس ؤنۍتوہس، ذٔریعہٕ ؤنۍتوہس، سُہ گوٚو دُعا عند اللہ۔ کیازِ؟ لا يرد القضاء الا بالدعاء۔ یُس سون تقدیٖر چھُ بناونہٕ آمُت، اتھ اندر ہیٚکہِ نہٕ کٕہٕنۍ تہِ تغیر و تبدل کٔرِتھ۔ مگر فرمووُکھ، بعضے چھِ تقدیٖرس اندرٕے یِم چیٖز آسان، ییٚلہِ بندٕ زیادٕ دُعا چھُ کران، اللہ تعالیٰ چھُ بعضے تٔمۍ سُنٛد شر اور تٔمۍ سُنٛد نۄقصان تبدیٖل کران اور یہِ چھُ خیرس اندر اللہ تعالیٰ أمِس پیش کران۔ یتھ مجلس تہِ کٔرِن تمام شرورو نِش نجات عطا، خیرس اندر کٔرنس جاے ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚمہِ مقصد خٲطرٕ أسۍ جمع چھِ سپٕدمٕتۍ، یُس گرٕ اسہِ وسعتس منٛز اننٕچ سعی تہٕ کوٗشش چھِ، ییٚلہِ أسۍ قرآنُک مطالعہ چھِ کران، بہٕ پاوٕ تۄہہِ یاد، ییٚتھس تہِ رۄبن مسجدِ ہُنٛد تذکرٕ کوٚر، ترٛےٚ آیہِ ونہٕ بہٕ تۄہہِ۔ گۄڈٕنیُک آیہِ بوٗزوٕ تۄہہِ علماہن نِش تہِ، خطباہن نِش تہِ، تہٕ مےٚ شاگردس نِش تہِ بوٗزِو۔ رۄبن ییٚتھس تہِ مسجدِ ہُنٛد تعمیٖر کوٚر، نسبت کٔرنس پننہِ ذاتِ اقدسس کُن۔ اکھ آیہِ گوٚو سورہ توبُک، انما یعمر مساجد اللہ۔ بے شک چھِنہٕ آباد کران اللہ تعالیٰ سٕنٛدٮ۪ن گرن۔ پتہٕ چھُ رۄب ونان، کم چھِ کران آباد؟ یِم چھِ زٕ لفظ، اکھ گوٚو آباد، بیٛاکھ گوٚو بناوُن۔ اکھ گوٚو تعمیٖر کرُن، بیٛاکھ گوٚو آباد کرُن۔ دۄشوے لفظ کٔرۍ شریعتن استعمال۔ رۄبن فرموو قرآنِ مجیٖد کہِ حوالہٕ، اگر تۄہہِ سوسایٹی آسہِ چیک کرٕنۍ، کم لُکھ کرن اللہ تعالیٰ سٕنٛدٮ۪ن گرن آباد، تِمن منٛز لٔبِو تُہۍ پانٛژھ خصائل۔ کٔژ؟ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ رۄب ونان۔ رۄب فرماوان، تِمن آسن پانٛژھ اوصاف، پانٛژھ تھزٕ کوالٹی، یِمن اللہ تعالیٰ آسہِ پسند کران۔ امہِ کھۄتہٕ چھا کانٛہہ بوٚڑ مہنیو تہٕ سرمایہ دار ییٚمِس رۄب تھٮ۪کنایہِ، یا سُہ چھُ یِمن یِمن کوالٹیزن ہُنٛد تہٕ یِمن یِمن اوصافن ہُنٛد مٲلِک؟ اتھ برعکس اگر اللہ تعالیٰ ونہِ، یُس امہِ نِش دوٗر گژھِ، سُہ ہسا چھُ ظٲلِم۔ سُہ کوٗتاہ بدقسمت چھُ۔ اللہ تعالیٰ ہن فرموو دۄشوٕنی متعلق پننِس کلامِ مُبیٖنس اندر۔ گۄڈٕنیُک آیہِ پوٚر مےٚ سورہ توبہُک، انما یعمر مساجد اللہ۔ کھُلتو سورہ جن۔ رۄبن فرموو، وان المساجد للہ۔ بیٚیہِ یِم مسجد چھو، یِم کٔمۍ سٕنٛدِ خٲطرٕ چھو؟ رۄب سٕنٛدِ خٲطرٕ۔ تُہۍ سٔنِو قرآنِ مجیٖدس۔ تُہۍ چھِو سٲری میٲنۍ پٲٹھۍ طالبِ علم، أسۍ پاوو یاد۔ رۄب فرماوان بیٚیہِ جایہِ، للہ ما فی السماوات و ما فی، یہِ کینٛژھا آسمانن اندر تہٕ زٔمیٖنن اندر، یہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ مگر ییٚلہِ آسمانن اندر تہٕ زٔمیٖنن اندر یہِ کینٛژھا چھُ، یہِ چھُ رۄب سٕنٛدِ خٲطرٕ۔ الگ کوٚر اللہ تعالیٰ ہن آسمانن تہٕ زٔمیٖنن ہٕنٛدٮ۪ن مخلوقاتن منٛز اکوے گرٕ، ییٚمۍ سُنٛد تذکر علیحدٕ تہِ کوٚر رۄبن۔ یہِ ہسا چھُ خصوٗصی طور میٲنِس ذاتِ اقدسس سۭتۍ نسبت تھاوان۔ قرآنن ووٚن، سورُے ہسا چھِ سرمایہ ٲسۍتن، مخلوقات ٲسۍتن، چرندٕ ٲسۍتن، پرندٕ ٲسۍتن، نباتات ٲسۍتن، جمادات ٲسۍتن، میٹیریل ٲسۍتن، یہِ کینٛژھا چھُ تہٕ تہِ، معدنیات ٲسۍتن، یہِ کٔمۍ سٕنٛدِ خٲطرٕ چھُ؟ رۄبہٕ سٕنٛدِ خٲطرٕ۔ اتھ منٛز آیے سورُے مسجد تہِ، اتھ منٛز آیے درسگاہ تہِ، اتھ منٛز آیے مکان تہِ، اتھ منٛز آیے دُکان تہِ، اتھ منٛز آیے زٔمیٖن تہِ، اتھ منٛز آیے کُلۍ کٔٹۍ تہِ۔ مگر ییٚلہِ کُنہِ چیٖزس آسہِ مقام بخشُن رۄبس، تیٚلہِ کیٛاہ ووٚن رۄبن؟ دوٚپُن، تنزل الملائکۃ والروح۔ شبِ قدرِ دۄہ چھُس بہٕ نٲزِل کران ملائکۃ المقربین۔ چھُنہ کران؟ ملائکۃ المقربینن منٛز چھےٚ یِوان جبریل علیہ السلام، چھُنہ یِوان؟ مگر رۄبن کیٛاہ فرمو؟ تنزل الملائکۃ والروح فیہا بإذن ربہم من کل امر۔ مگر ملکو علاوٕ کوٚر رۄبِ کائناتن خصوصی طور تذکر جبریل علیہ الصلوۃ والسلام سُنٛد۔ مفسرین کرام سمجھاوان، یہِ چھِ عظمتس پٮ۪ٹھ دلالت کران، مقامس پٮ۪ٹھ دلالت کران۔ جبریل علیہ الصلوۃ والسلام الگ کوٚر رۄبن تذکر۔ ییٚتھس تہِ فرمو رۄبن، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ بیٚیہِ یِم اللہ تعالیٰ سٕنٛدۍ گرٕ چھِو، مساجد چھِو، یِم چھِو کٔمۍ سٕنٛدِ خٲطرٕ؟ یہِ چھُو خاص رۄبہٕ سٕنٛدِ خٲطرٕ، میانیو بندو۔ رۄبن فرمو ترٛیٚیمِس آیس منٛز، سورہ بقرہ اندر، وَمَنْ أَظْلَمُ مِمَّن مَّنَعَ مَسَاجِدَ اللَّهِ۔ تٔمۍ سٕنٛدِ کھۄتہٕ کُس چھُ ظٲلِم، یُس رُکاوان آسہِ رۄبہٕ سٕنٛدیو گرو نِش؟ یہِ گوٚژھ نہٕ بنُن، اتہِ گوٚژھ نہٕ رب العالمین سٕنٛز بلندی، کبریٲیی، تھزر تہٕ بجر یُن بیان کرنہٕ۔ رۄب فرماوان، یُس یہِ رُکاوان وول آسہِ، نہ آسہِ یژھان مسجدِ ہُنٛد حِسی تعمیٖر، نہ آسہِ یژھان مسجدِ ہُنٛد معنوی تعمیٖر، نہ آسہِ یژھان مسجد اندر توحیٖد، نہ آسہِ یژھان مسجد اندر رب العالمین سٕنٛز کبریٲیی۔ رۄب فرماوان، أمۍ سٕنٛدِ کھۄتہٕ چھُو نہٕ بوٚڑ کانٛہہ ظٲلِم دُنیاہس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ییٚلہِ یتھ ییٖژ عظمت چھِ، تیٚلہِ کُس بنایہِ یہِ؟ رۄب فرماوان، بہٕ ونہو گۄڈٕنِچ خصلت تِہنٛز، من آمن باللہ۔ آز چھِ پاے بُک کٮ۪ن مُسلمانن بلا لحاظ مسلک و جماعت، اللہ تعالیٰ سٕنٛدۍ گرٕ چھِنہٕ روٗدۍمٕتۍ بناونَے کینٛہہ۔ اکھ چیٖز گژھِ تھاوُن یاد، یقیٖن گژھِ تھاوُن۔ ییٚلہِ تہِ کانٛہہ اللہ تعالیٰ سٕنٛدِ خٲطرٕ کانٛہہ کٲم چھُ دَرِ دَس نِوان، تتھ کامہِ چھُ ضروٗر پایہِ تکمیٖلس واتناوان ذاتِ پاکہِ حضرتِ اللہ۔ مگر وٕچھُن چھُ کٔمۍ سُنٛد کیٛاہ کنٹریبیوشن چھُ روٗدمُت۔ اللہ تعالیٰ چھُ بعض اوقاتن اندر مالہٕ سۭتۍ تہِ آزماوان، زبٲنۍ سۭتۍ تہِ آزماوان، علمہٕ سۭتۍ تہِ آزماوان، صحت سۭتۍ تہِ آزماوان، پراپرٹی سۭتۍ تہِ آزماوان۔ رۄب فرماوان، فَأَمَّا، روٗدۍ تِم، مَنْ أُوتِيَ، یِم دِنہٕ وٲلۍ بنے یا رسول اللہ، وَاتَّقَى، بیٚیہِ یِم پرہیزگٲرۍ بنے، وَصَدَّقَ بِالْحُسْنَى، بیٚیہِ یِم پزرس بنے تصدیق کرن وٲلۍ۔ ترٛےٚ اوصاف۔ رۄبن چھُکھ دیُتمُت تہٕ دیُتُکھ۔ رب العالمین فرماوان، یِم بنے نہٕ دِنہٕ وٲلی یوت، یِم بنے دِنہٕ پتہٕ تہِ رب العالمین سٕنٛدِ دربارٕ کھوژن وٲلۍ۔ آیَر علاوٕ بہٕ تُہۍ تھٲیزیو یادٕے یوت گوٚبٕرۍ میٲنۍ۔ سورہ مومنون، رب فرمان، وَالَّذِينَ يُؤْتُونَ مَا آتَوْا وَجِلَتْ قُلُوبُهُمْ أَنَّهُمْ إِلَىٰ رَبِّهِمْ رَاجِعُونَ۔ وَالَّذِينَ يُؤْتُونَ مَا آتَوْا، یِمو لُکو دیُت یہِ تِمن دیُن اوس، زُو ژھوڑُکھ دیٖنن تہٕ زُو کوٚرُکھ پیش، مال ژھوڑُکھ دیٖنن تہٕ مال کوٚرُکھ پیش، وقت ژھوڑُکھ دیٖنن تہٕ وقت کوٚرُکھ پیش، مشور ژھوڑُکھ دیٖنن تہٕ مشور کوٚرُکھ پیش، دۄہل ژھوڑُکھ دیٖنن تہٕ دۄہل کٔرٕکھ پیش، روتل ژھوڑُکھ دیٖنن، روتل کوٚرُکھ پیش، اولاد ژھوڑُکھ دیٖنن تہٕ اولاد کوٚرُکھ پیش۔ یہِ کینٛژھا دیٖنن مطالبہٕ کوٚر، تہِ سورُے گٔے دِنس منٛز کامیاب، یا رسول اللہ صلی اللہ علیہ وسلم۔ رۄب فرماوان، مگر امہِ پتہٕ تہِ چھے تِہنٛدٮ۪ن دِلن تھل یا رسول اللہ صلی اللہ علیہ۔ وجلت قلوبہم، دِنہٕ وٲلۍ بنے رب العالمین سٕنٛدِ وتہِ اندر، یہِ کینٛژھا منٛگناکھ۔ مگر رۄب فرماوان، امہِ پتہٕ تہِ چھِ یِہنٛدۍ دِل بامبران تھرتھراہٹس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ وجہ کرن رۄب پانے بیان، انہم الی ربہم راجعون۔ یِمن چھُ معلوم اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ یہِ دُنیا چھُ ترٛاوُن، ییٚلہِ مےٚ رجوع چھُ کرُن در دربارِ حضرت اللہ۔ یہِ چھُ نۄقطہٕ پتہٕ نۄقطہٕ ترٛاوان رۄب ذہنس اندر۔ رۄب دپان، عمل تہِ کرنیو یِمے، دِنہٕ وٲلۍ تہِ بننیو یِمے، نماز پرن وٲلۍ تہِ بننیو یِمے، توحید اپناون وٲلۍ تہِ بننیو یِمے۔ کم؟ یِمن یقین اسہِ چھُ رجوع کرُن در دربارِ حضرت اللہ۔ عمل کرن وول بنہِ نہٕ یقین بغٲر کٕہٕنۍ۔ ییٚمِس نہٕ یقین آسہِ مےٚ چھُ اکہِ دۄہ ملاقات کرُن کٔمِس سۭتۍ؟ با حضرت اللہ۔ کیازِ سورہ کہفٕچ ٲخری آیت ییٚلہِ تُہۍ پٔرِو، فمن کان یرجو لقاء ربہ فلیعمل عملا صالحا ولا یشرک بعبادۃ ربہ احدا۔ یِمن لُکن یقین اللہ تعالیٰ ہس سۭتۍ چھُ مےٚ اکہِ دۄہ ملاقات کرُن، یہِ کینٛژھا مےٚ رۄبن چھُ دیُتمُت، اتھ متعلق کرِ مےٚ پرٛژھ گٲر پروردگار۔ کرٮ۪م نا؟ زبان چھا، أچھ چھا، کن چھا، دل چھا، مال چھا، مکان چھا، دکان چھا، پراپرٹی چھا، زراعت چھا، صحت چھا، علم چھا، خوبصورتی چھا، حسن چھا، تندرستی چھا، جسامت چھا، کیٛاہ چھا؟ اتھ سٲرسٕے متعلق وۄتھِ رۄب فرمان، ثم لتسألن یومئذ عن، دۄہ چھُ یِنہٕ وول، یِمن نعمتن متعلق کرٕ بہٕ پرٛژھ گٲر۔ ییٚلہِ یہِ آیہِ گوٚو نٲزِل سورہ مومنونُک، چٲنۍ تہٕ میٲنۍ موج ؤژھ چٲنِس تہٕ میٲنِس روحٲنی مٲلِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کھوژن تِم یِم زار گِنٛدن وٲلۍ آسن، شراب چٮ۪ن وٲلۍ آسن، بدکٲری کرن وٲلۍ آسن، معصیت تہٕ نافرمٲنی کرن وٲلۍ آسن۔ فرموس، اے بنتِ صدیقہ، غلط چھُے، ژےٚ توٚرُے نہٕ آیہِ پوٗرٕ فِکرِ۔ سنن ترمذی پٔرۍزیو تُہۍ ابواب التفسیر۔ فرموس، یِم کھوژن نہٕ، یِم معصیت کرن وٲلۍ آسن، یِم شراب چٮ۪ن وٲلۍ آسن، نماز گُزار، روزدار تہٕ زکوٰۃ دِنہٕ وٲلۍ کھوژنی در دربارِ حضرت اللہ۔ تِم دِن، پتہٕ آسہِ تِمن اکھ ڈر، وۄنۍ گوٚژھ قبوٗل کرُن پننہِ دربار ذاتِ پاکہِ حضرت اللہ۔ تِمن آسہِ امیُک ڈر کہِ میانہِ اتھ عملہِ منٛز گوٚژھ نہٕ کُنہِ قٕسمٕچ اخلاصٕچ کمی روزٕنۍ، اتھ منٛز گٔژھ نہٕ ریاکٲری روزٕنۍ، اتھ منٛز گوٚژھ نہٕ ہاو باو روزُن۔ مےٚ گوٚژھ اللہ تعالیٰ یہِ قدم پننہِ دربار قبوٗل۔ رۄب فرماوان، یِم دِنہٕ وٲلۍ بنے، پتہٕ کھوٗژۍ۔ وصدق بالحسنی، بیٚیہِ کوٚرُکھ تصدیٖق، یہِ کینٛژھا رٕژر۔ رٕژر چھُ سورُے قرآن، رٕژر چھُ سورُے پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ رٕژرس کوٚرُکھ تصدیٖق۔ رۄب چھُکھ فرمان، یِمے تھٲیزیو وۄمید۔ گۄڈٕ دوٚپُکھ رۄبن، گۄڈٕ بٔنۍزیو دِنہٕ وٲلۍ، پتہٕ ووٚننکھ، وۄنۍ بٔنۍزیو کھوژن وٲلۍ، پتہٕ ووٚننکھ، وۄنۍ بٔنۍزیو تصدیٖق۔ یِمے تھٲیزیو وۄمید۔ فسنیسرہ للیسریٰ۔ یِمنٕے کرِ بہٕ برٛونٛہِم منازل سہل تہٕ آسان۔ ذاتِ پاکہِ حضرت اللہ۔ قبرِ منٛز وسنٕچ چھِ تٲڑ ژےٚ تہٕ مےٚ۔ والن پننِس وقتس پٮ۪ٹھ والہِ نا؟ کانٛہہ تھوکھا ییٚتہِ؟ اسا یِم زن بٔڑۍ بٔڑۍ ہاے آفیشل تہٕ بٔڑۍ بٔڑۍ پالٹیشن، تِمن چھُ دۄن دۄہن، ترٛٮ۪ن دۄہن تھاوان کُنہِ ساتہٕ، مگر ترٛیٚیہِ دۄہہِ بعد چھِ ٲخٕر کار تِم زٔمیٖنس حوالہٕ یِوان۔ چانہِ تہٕ میانہِ قبرِ وسنٕچ چھِ تٲڑ، یِم یار دوس رفیٖق شفیٖق نیرنٕچ چھِ تٲڑ تہٕ زٕ یِن، تِمن آسہِ ہتھوڑا اتھس کٮ۪تھ، ڈۄکُر اتھس کٮ۪تھ۔ تِم یِن گۄڈٕ کلہٕ کہِ طرفہٕ عذاب کرنہٕ خٲطرٕ۔ کمہِ طرفہٕ؟ کلہٕ کہِ طرفہٕ۔ یتھ جماعتس دِیِن نجات پروردگار۔ کلہٕ کہِ طرفہٕ گژھِ کھڑا تلاوت۔ دپکھ، یہِ چھُنہٕ اوسمُت عام کینٛہہ۔ پاے بُکُک اوس یہِ، مٹنُک اوس یہِ، کرنٛگسُک اوس یہِ، رامپورُک اوس یہِ، سیٖریُک اوس یہِ، مگر یہِ اوس تلاوت کرن وول۔ لہذا بہٕ تلاوت گٔیَس کھڑا کلہٕ کہِ طرفہٕ۔ دَپٮ۪کھ، نہ، کلہٕ کہِ طرفہٕ دِمہٕ نہٕ بہٕ أمِس عذاب کرنہٕ۔ فرشتن ییٚلہِ باسہِ کلہٕ کہِ طرفہٕ گٔے ناکام تہٕ یِم یِن وۄنۍ دٔچھنہِ طرفہٕ أمِس کیٛاہ؟ عذاب کرنہٕ خٲطرٕ۔ اپٲرۍ تہِ گژھِ بیٛاکھ عمل کھڑا۔ بہٕ تہِ وَنہٕ سۄ تہِ انشاءاللہ۔ ییٚلہِ اپٲرۍ تہِ گژھن ناکام تہٕ وۄنۍ یِن یِم کھۄرٕ کہِ طرفہٕ، اپٲرۍ تہِ گژھِ بیٛاکھ عمل کھڑا۔ ییٚلہِ دٔچھنہِ طرفہٕ یِم عذاب کرنہٕ خٲطرٕ یِن تہٕ دٔچھنہِ طرفہٕ گژھِ کھڑا صدقہٕ تہٕ خیرات، یُس ژےٚ تہٕ مےٚ آز کرُن چھُ۔ صدقہٕ چھُ دۄیہِ قٕسمُک، اکھ گوٚو فرض صدقہ، تتھ چھِ ونان أسۍ زکوٰۃ، بیٛاکھ گوٚو نفلی صدقہ، سُہ ہٮ۪کو أسۍ کُنہِ تہِ دِتھ۔ نفلی صدقس ہٮ۪کو نہٕ أسۍ انکار کٔرِتھ۔ اور اللہ تعالیٰ ہن فرموو، یِم میٲنۍ چھِ آسان، تِم چھِنہٕ فرض صدقہٕ یوت دِوان کینٛہہ، تِم چھِ نفلی صدقہ تہِ دِوان۔ تِم چھِ ؤری کِس ؤریَس تھاوان پنُن اتھٕ یَلہٕ، تِم چھِنہٕ بُخل کران کینٛہہ۔ کیٛازِ؟ وَأَمَّا مَن بَخِلَ وَاسْتَغْنَىٰ وَكَذَّبَ بِالْحُسْنَىٰ۔ یِمو لوٗکو بُخل کوٚر، یِم لوٗکھ پنُن پان گٔے پتھ رٹان، یِمو لوٗکو پزرس کوٚر نہٕ تصدیٖق کینٛہہ، تِمو سوٗد اَپزِس۔ رۄب چھُکھ فرماوان، تِم تہِ روٗزِو تیار۔ تۄہہِ تہِ چھِو یِم منزِل یِنہٕ وٲلۍ، یِم یِمن نیکوکارن یِن۔ فَسَنُيَسِّرُهُ لِلْعُسْرَىٰ۔ عنقریب چھُ أمِس یِمن منازلن اندر سٮ۪ٹھاہ زیادٕ سختی کرن وول، سٮ۪ٹھاہ زیادٕ تکلیف دِنہٕ وول، سٮ۪ٹھاہ زیادٕ مصیبت ہاون وول، سٮ۪ٹھاہ زیادٕ ہارڈشپ ہاون وول۔ کُس حض؟ پنُن کردار، ذریعہ بنن فرشتہٕ، ذریعہ بنہِ قبر، ذریعہ بنہِ محشر، ذریعہ بنہِ محشرُک تاپھ۔ یِم بنن ذریعہ ییٚمہِ سۭتۍ أمِس سختی یِیہِ۔ مگر أمۍ کیٛاہ آسہِ کوٚرمُت؟ أمۍ آسہِ ییٚتہِ اَتھٕ تھوٚومُت ؤٹِتھ۔ اکھ اَتھٕ وٹنس تتہِ سزا، بیٚیہِ ییٚتہِ سزا۔ ییٚتہِ کیُتھ سزا چھُ؟ فرماوان اکھ گوٚو طارق صٲب، اسحاق صٲب کرِ۔ یِم تہِ چھِ میٲنی پٲٹھۍ طالبہِ علم، بہٕ تہِ چھُس طالبہِ علم۔ مولوی صٲب آسہِ ییٚتھٮ۪نس، یِم کرن دعا۔ سٲنِس دعا قبوٗل گژھنس منٛز چھُ مےٚ تہِ آسان پننہِ جایہِ تردد، ژےٚ تہِ آسان تردد، کیازِ تِم سٲری شرائط چھِنہٕ پوٗرٕ ہٮ۪کان نہ مولوی صٲب کٔرِتھ، نہ مقتدی صٲب، یِم دُعہٕکہِ قبوٗلیت خٲطرٕ چھِ، ما چھِ پوٗرٕ گژھان۔ مگر یۄس یہِ جماعت چھِ، یِمن ہُنٛد أسۍ تذکرٕ ٲسۍ کران، ملائکۃ المقربین، یِہِنٛدۍ شرائط چھِ ہمیشہِ پوٗرٕ، کیازِ یِم چھِنہٕ نافرمٲنی کرن وٲلۍ۔ یِمنٕے چھُ حُکم، پرٛٮ۪تھ صُبحن ٲسۍزیو تُہۍ زٕ زٕ وسان رویہِ زٔمیٖنس پٮ۪ٹھ۔ کٔژ؟ پتہٕ ٲسۍزیو زٕ دُعا منٛگان۔ دۄشوے دُعا چھِ ییٚتھۍ سۭتۍ رِلیٹڈ، یُس أسۍ آز کار کرنہِ چھِ درٛامٕتۍ، اسلٲمی کار، اسلٲمی عمل۔ آسان لفظن منٛز چھُس بہٕ کتھ کران۔ یہِ تہِ چھِ اکھ عمل اکھ، کار اکھ۔ یہِ تہِ چھِ اکھ ذمہٕ دٲری اکھ۔ اکھ گٔے دُنیٲوی ذمہٕ دٲری، بیٛاکھ گٔے دیٖنی ذمہٕ دٲری۔ تہٕ یُس یہِ کار چھِ أسۍ کرنہِ درٛامٕتۍ، یہِ چھِ دیٖنی ذمہٕ دٲری۔ یہِ چھِ بستی آسان امتحان۔ یہِ چھُ بستی ہٕنٛدٮ۪ن افرادن آسان ایٖمانس جلا بخشن خٲطرٕ تہٕ ایٖمانس تقویت بخشن خٲطرٕ بہتریٖن موقعہٕ۔ اللہ تعالیٰ سُنٛد گرٕ یُس تہِ تعمیٖر کرنس منٛز پنُن رول چھُ اختیار کران، تٔمِس چھُ وعدٕ آمُت کرنہٕ دُنیاہس اندر تہِ تہٕ آخرتس اندر تہِ۔ دُنیاہس اندر کیٛاہ وعدٕ چھُ تٔمِس تہِ تہِ ونہٕ بہٕ، مگر گوٚبرۍ میٲنۍ تھاوان یاد، یِم زٕ فرشتہٕ چھِ وسان، اکھ چھُ کران دُعا، بیٛاکھ تہِ کران دُعا۔ دۄشوے دُعا چھُ قبوٗل کران پروردگار۔ گۄڈٕنیُک چھُ دُعا کران، اللهم آت منفقا خلفا۔ پروردگارا، ییٚمِس آوٕے پاے بُک کِس مُسلمانس، مٹنہٕ کِس مُسلمانس، کرٛنٛگسہٕ کِس مُسلمانس از آلو کرنہٕ، أمِس کوٚر یہِ آلو بظٲہِر أکۍ طالبہِ علمن، شاگردن، مگر أمۍ تھوو پنٕنۍ اَتھٕ یَلہٕ، أمۍ تھوو پنُن یہِ سورُے کینٛہہ ییٚتٮ۪ن یہِ کینٛژھا أمِس بساط استطاعت، پننہِ استطاعت مطابق آوٕے برونٛہہ کُن چانہِ وتہِ اندر چٲنِس دیٖنس سادنہٕ خٲطرٕ۔ اکھ چھُے نہٕ أمِس یہِ طالبہِ علمٕے یوت دُعا کران، دُعا چھُے کران ملک رب العالمین سٕنٛدِ طرفہٕ، أمِس خرچاون وٲلۍ سٕنٛدِس مالس کٔرزِ روز بروز ترقی۔ أمۍ سُنٛد مال بڑٲوزِ پننہِ فضلہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ۔ دُعا کُس کران؟ ملک۔ ییٚمِس آلو کوٚرُکھ تہٕ أمۍ تھٲے اَتھٕ ؤٹِتھ بنٛد۔ یہِ ژوٚل۔ خبر چِٹھۍ تہِ ما آسہِ سوزنہٕ آمٕژ، مثال حض۔ خط تہِ ما آسہِ سوزنہٕ آمُت۔ أمۍ دوٚپ، "نہ سا ہے، مےٚ چھَنہٕ فرصتٕے، بہٕ ہسا چھُس آوُر۔" أمۍ تھوٚو پنُن پان ہِڈن، أمۍ تھوٚو پنُن پان پوشیدہ۔ یہِ ژوٚل۔ دوٚپُن، "نہ سا ہے، بہٕ نہ سا چھُس یِمن کامٮ۪ن اندر حصہٕ نِنہٕ وول۔" بیٛاکھ فرشتہٕ دعا کران، "اللهم آت ممسكا تلفا۔" یُس یہِ پتھ روزن وول، یُس یہِ اتھٕ وٹن وول، یُس یہِ بخل کرن وول، یُس یہِ پوشیدٕ روزن وول، امہِ کامہِ نِش بعید پنُن کردار پیش کرن وول، بہٕ فرشتہٕ چھُس یہِ دعا کران، اگر سوٗزمُت چھُسس تہٕ مالس کرُس لوٚڑ پار۔ فرشتہٕ چھُ دعا کران، أمۍ سُنٛد مال کر تلف، تلف گوٚو أمۍ سُنٛد مال کر ضایع۔ اگر کٲشرِس منٛز تشریح کرو، کٲشرِس منٛز ترجمہٕ کرو، امیُک معنی گوٚو مال کرُس تباہ۔ مال کرُس تباہ، واپس نِس، کِہیٖنۍ مہٕ تھاوُس، تلف، کِہیٖنۍ مہٕ تھاوُس۔ مگر یُس وۄنۍ خرچاون وول آسہِ، عیالس پٮ۪ٹھ تہِ چھُ خرچاوُن، خاندارنہِ پٮ۪ٹھ تہِ چھُ خرچاوُن، بچن پٮ۪ٹھ تہِ چھُ خرچاوُن، تتھ کُس کرِ انکار؟ ہیٚکیا کانٛہہ انکار کٔرِتھ؟ مگر خدا را کٔرِو انصاف، خدا را کٔرِو انصاف۔ اگر أسۍ پننِس پانس پٮ۪ٹھ چھِ خرچاوان، پننِس گپ شپس پٮ۪ٹھ چھِ خرچاوان، پننہِ خوشی تہٕ انجوائمنٹ خٲطرٕ چھِ خرچاوان، تتھ مالس چھا وعدٕ اللہ تعالیٰ ہن کوٚرمُت کہِ بہٕ دِمہو ییٚمہِ انداز تۄہہِ واپس؟ مگر ییٚلہِ دیٖنہٕ چہِ کامہِ منٛز أسۍ خرچاوان چھِ، اتھ چھُ اللہ تعالیٰ ہن وعدٕ کوٚرمُت۔ کیٛاہ چھُن وعدٕ کوٚرمُت؟ وٕچھِو وعدٕ کیٛاہ چھُن کوٚرمُت۔ فرمووُن، "إن تنصروا الله ينصركم ويثبت أقدامكم۔" میٲنِس دیٖنس سادن وٲلِس دِ بشارت یا رسول اللہ صلی اللہ علیہ وسلم۔ اکھ یہِ ژٕ خرچایکھ، وعدٕ چھُے کران پروردگار، ژےٚ پٮ۪ٹھ بنہِ واپس خرچاون وول۔ چٲنِس تہٕ میٲنِس خرچاونس چھِ اکھ لِمِٹیشن اکھ، چٲنِس تہٕ میٲنِس دِنس چھِ اکھ حد اکھ، سرحد اکھ۔ خبر کۭژاہ دولت آسہِ، 50,000، لچھ، 2 لچھ، سیرِ گٲڑۍ، شِشتٕرس 10 کوینٹل، یہِ دِیا؟ یہِ تُہۍ ہیٚکہِ دِتھ۔ مگر اللہ تعالیٰ سٕنٛدِس خرچاونس چھُنہٕ نہ سرحدٕے، نہ لِمِٹیشنٕے، نہ چھِ اللہ تعالیٰ سٕنٛدِس خزانس کمی تہٕ کوتٲہی۔ اللہ تعالیٰ چھُ أمِس خرچاون وٲلِس وعدٕ کران، یورٕ بنی ژےٚ پٮ۪ٹھ خرچاون وول۔ ییٚمِس پٮ۪ٹھ رۄب بنہِ خرچاون وول، تٔمِس ہیٚکیٛاہ کمی گٔژھِتھ؟ تُہۍ کٔرۍزیو پانے غور یِمن آیاتن پٮ۪ٹھ۔ رۄب چھُ فرماوان، مگر میون خرچاوُن چھُنہٕ تٔمِس کینٛہہ یُس پتھ روزِ۔ یہِ چھُ شرطیہ، اور اصوٗل چھُ، اذا فات الشرط فات المشروط۔ ییٚلہِ نہٕ شرط یی پوٗرٕ کرنہٕ، تیٚلہِ چھُنہٕ یہِ شرطیہ چیٖز پوٗرٕ گژھان۔ یۄس وٕنکیٚنس بے برکتی چھِ، اتھ چھِ بوٚڑ بارٕ وجہ۔ وٕنکیٚنس چھِ اسرافس پٮ۪ٹھ زیادٕ، وٕنکیٚنس چھُ تبذیرس پٮ۪ٹھ زیادٕ، وٕنکیٚنس چھُ فضوٗل خرچی پٮ۪ٹھ زیادٕ، وٕنکیٚنس چھُ ہاو باوس پٮ۪ٹھ زیادٕ، وٕنکیٚنس چھُ شیطٲنی کامٮ۪ن منٛز زیادٕ۔ خاندرس پٮ۪ٹھ زوٗل، اتھ تہِ چھُ 1.5 لچھ۔ پیپسی تہٕ کوکا کولا، اتھ پٮ۪ٹھ تہِ چھُ 1.5 لچھ، 2 لچھ خرچہِ گژھان۔ کیک ژٹنس پٮ۪ٹھ تہِ چھُ توتہِ 50,000 خرچہِ گژھان۔ مٲنٛزِ رٲژ پٮ۪ٹھ ییٚلہِ سورُے خرچہِ جمع کرو، توتہِ چھُ 4-5 لچھ مٲنٛزِ رٲژ پٮ۪ٹھ خرچہِ گژھان۔ پتہٕ ییٚمہِ ساتہٕ أسۍ وٕچھو سٲرسٕے خاندرس پٮ۪ٹھ، غریٖب سے غریٖب ٲسۍتن، 8 لچھ، 9 لچھ، 6 لچھ، 7 لچھ چھِنہٕ کُنُے گٔمٕتۍ۔ ییٚلہِ وٕنکیٚنس أسۍ وٕچھو، مگر ییٚمہِ ساتہٕ مسجدِ ہُنٛد معاملہٕ چھُ یِوان، ییٚمہِ ساتہٕ دیٖنُک معاملہٕ چھُ یِوان، یِہوٚے یُس 8 لچھ اسرافس پٮ۪ٹھ خرچاون وول چھُ، یہِ چھُنہٕ شاید 1000 تہٕ 10,000 علاوٕ برونٛہہ کُن یِنہٕ خٲطرٕ تیار گژھان۔ کیٛاہ أمِس چھا وعدٕ، ییٚلہِ ژٕ اللہ تعالیٰ سٕنٛدِ ناراضگی منٛز 10 لچھ خرچاوکھ، 7 لچھ خرچاوکھ، ژےٚ پٮ۪ٹھ خرچاو یورٕ پروردگار؟ نہ، أمِس چھُ وننہٕ آمُت، ییٚلہِ ژٕ میٲنِس دیٖنس خرچاون والٮ۪ن منٛز پنُن پان کرکھ شٲمِل، تیٚلہِ کرِ یورٕ ژےٚ پٮ۪ٹھ پنُن خرچاوُن اللہ بزرگ برتر پیش۔ یُتُے یوت نہٕ کینٛہہ، وَيُثَبِّتْ أَقْدَامَكُمْ۔ تارٕ توٚر سُہ، ییٚمِس دیٖن پوٗش قیامتس تام۔ کوٚتامَتھ پوٗشُس؟ قیامت دٔپِتھ گوٚو ییٚمہِ ساتہٕ مَرِ اِنسان۔ لفظن سٔنۍزیو، یُس مران چھُ، تٔمِس چھُ قیامتُک گۄڈٕنیُک پڑاو یِوان تٔتھی۔ قیامت مراد گوٚو تی، ییٚمِس دیٖن پوشہِ ٲخری وقتس تام۔ مگر تُہۍ کٔرِو غور، اللہ تعالیٰ چھُ فرماوان، خرچاون وٲلِس چھُ وعدٕ، أمِس دی استقامت برابر مرنہٕ کِس وقتس تام۔ ذاتِ پاکہِ حضرتِ اللہ، یہِ کٔمِس چھُ وعدٕ؟ خرچاون وٲلِس۔ اور خرچاون وٲلِسٕے یوت نہٕ کینٛہہ، خاص کر یُس مسجد پٮ۪ٹھ خرچایہِ، کیازِ علماء چھِ کران شرح۔ تُہۍ پٔرِو میٲنۍ گوٚبٕرۍ، قریباً گژھن 8، 9، 10، 12 تفسیٖر گژھن کنسلٹ کرٕنۍ، ییٚلہِ تیٲری آسہِ کرٕنۍ۔ اللہ تعالیٰ سُنٛد فضل تہٕ احسان چھُ شامل، وٕنکیٚنس چھِ سٲری تفاسیٖر تۄہہِ اویلیبل۔ اگر نہٕ گرس اندر آسہِ تہِ، آز چھِ تِم ایپلیکیشنہٕ، تُہۍ ہیٚکِو یِمن تمام تفاسیٖرن نِش فٲیدٕ حٲصِل کٔرِتھ۔ تہٕ مگر پرُن گژھِ۔ قرآنِ مجیدس چھُ واریاہ مِٹھاس۔ علامہ اقبال چھُ أکِس جایہِ گوٚمُت ونان، ژٕ ہیٚککھ نہٕ لال تہٕ جوٲہِر توٚتتھ تامتھ حٲصِل کٔرِتھ کینٛہہ، یوٚتتھ تامتھ نہٕ اتھ منٛز ژٕ گۄتہٕ دِکھ، یوٚتتھ تامتھ نہٕ اتھ منٛز ژٕ ڈُنٛجہِ دِکھ۔ أسۍ چھِ سطحی طور قرآنِ مجید پران۔ یۄس بہٕ آیہِ چھُس تۄہہِ برونٛہہ کنہِ پران، اتھ أنٛدۍ أنٛدۍ چھُس نژان سورہ توبہٕچ۔ رۄب فرماوان، أمۍ سٕے چھُ وعدٕ، یُس مسجد بناون وول آسہِ، مسجد آباد کرن وول آسہِ، أمۍ سٕے چھُ وعدٕ اللہ تعالیٰ ہن کوٚرمُت، بہٕ پوشناوے دیٖن ٲخری وقتس تام۔ یُس مسجد بناونس تہٕ آباد کرنس منٛز ژلہِ، أمِس چھُنہٕ وعدٕ کینٛہہ، بہٕ پوشناوے دیٖن کوٚتامتھ؟ ٲخری وقتس تامتھ۔ أمِس چھُنہٕ یہِ وعدٕ کینٛہہ۔ وٕچھِو گۄڈٕنیُک وصف کیٛاہ کوٚر رۄبن بیان، انما یعمر مساجد اللہ۔ بے شک بہٕ ونہو کم چھِ تۄہہِ ساروٕے منٛز یِم اللہ تعالیٰ سٕنٛدۍ گرٕ کرن تعمیٖر آباد۔ گۄڈٕنیُک، من آمن باللہ، ایٖمانُک گۄڈٕنیُک رُکُن۔ ایٖمانس چھِ شےٚ ارکان، گۄڈٕنیُک رُکُن چھُس ایٖمانِ باللہ۔ گۄڈٕنیُک رُکُن چھُ أمۍ سٕے مُکمل۔ کٔمِس؟ یُس اللہ تعالیٰ سُنٛد گرِ کرِ آباد۔ اللہ تعالیٰ ہن دِژ سند، اگر وٕچھُن آسِوٕ کانٛہہ رۄبس پٮ۪ٹھ کٔمِس چھُ ایٖمان، سُہ آسِوٕ مسجد آباد۔ نمبر 1۔ والیوم الآخر، دوٚیِم رُکُن۔ شےٚ چھِس ٹوٹل۔ دوٚیِم رُکُن کیٛاہ چھُس؟ اکھ چھُس ایٖمان بالآخرہ تہِ۔ فرماوان، أمِس چھُ دوٚیِم رُکُن تہِ مُکمل۔ یہِ چھُ آخرت کِس دۄہس پٮ۪ٹھ تہِ ایٖمان تھاوان۔ کٔژ وصف گٔے؟ زٕ۔ ترٛیٚیِم، وَأَقَامَ الصَّلَاةَ۔ رۄب فرماوان، مسجد بناون وول، مسجد آباد کرن وولٕے آسہِ وۄنۍ قیمِ الصلاۃ۔ یُس مسجد آباد کرن وول آسہِ نہٕ، سُہ ہیٚکہِ نہٕ پۄختہٕ نٮ۪مٲزۍ ٲسِتھ۔ یُس مسجد ہٕنٛدِس تعمیٖرس منٛز بڑھ چڑھ کر حصہٕ نِنہٕ وول آسہِ نہٕ، یُس مسجد حصی طور تہٕ معنوی طور آباد کرن وول آسہِ نہٕ، سُہ ہیٚکہِ نہٕ نٮ۪مازِ گُزار تہِ پۄختہٕ ٲسِتھ۔ سُہ ہیٚکہِ کُنہِ ساتہٕ پیشِن پٔرِتھ، دِگر پٔرِتھ، شام پٔرِتھ، خۄفتن پٔرِتھ، زیادٕ کھۄتہٕ زیادٕ ماہِ رمضانس منٛز پانٛژھ وقت پٔرِتھ۔ مگر اگر تُہۍ وٕچھُن چھُو قیمِ الصلاۃ کُس چھُ؟ یُس مسجد آباد کرن وول آسہِ، یُس مسجد آباد کرن وول آسہِ۔ گٔے کٔژ اوصاف؟ ترٛےٚ اوصاف۔ ژوٗرِم تہِ بوٗزِو، وَآتَى الزَّکَاةَ۔ رۄب فرماوان، مسجد آباد کرن وولٕے لٔبہِ ہُن تُہۍ پننہِ سوسایٹی منٛز زکوٰۃ دِنہٕ وول۔ یُس نہٕ مسجد آسہِ آباد کران، سُہ آسہِ نہٕ زکوٰۃ تہِ دِوان۔ یُس نہٕ مسجد آسہِ دِوان، سُہ آسہِ نہٕ زکوٰۃ تہِ دِوان۔ کٔژ وصف گٔے؟ ژور۔ پوٗنٛژِم تہِ بوٗزِو، وَلَمْ يَخْشَ إِلَّا اللَّهَ۔ مسجدن کرنو تِم آباد یِم نہٕ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ آسن کھوژن وٲلۍ۔ اگر وٕچھِنۍ آسِوٕ تۄہہِ اللہ تعالیٰ سُنٛد خوف تہٕ بیٖم کمن اندر چھِ، یِم پٔزۍ پٲٹھۍ آسن اللہ تعالیٰ سٕنٛز خشیت تہٕ تقویٰ تھاون وٲلۍ، یِمن پٔزۍ پٲٹھۍ آسہِ اللہ تعالیٰ سُنٛد خوف، تِمن منٛز چھُ وصف، تِم چھِو اللہ تعالیٰ سٕنٛدٮ۪ن گرن آباد کرن وٲلۍ۔ کٔژ وصف گٔے؟ پانٛژھ۔ پتہٕ چھُ یورٕ وۄنۍ بشارت دِوان رۄب، فعسیٰ، اتھ چھِ زٕ ترجمہٕ۔ فپس عسیٰ، اُمید چھِ۔ یہِ چھُ لفظہٕ پتہٕ لفظہٕ بہٕ کران۔ فپس عسیٰ، اُمید چھِ۔ مگر اتھ چھُ بیٛاکھ ترجمہٕ۔ فعسیٰ گوٚو یقیٖن چھُ۔ أمۍ سٕے متعلق چھُ وعدٕ تہٕ بشارت۔ کٔمِس متعلق؟ ییٚمِس منٛز یِم پانٛژھ اوصاف۔ أولئك أن يكونوا من المهتدين۔ یِہوٚے جماعت تہٕ یِمے اوصاف تھاون وٲلۍ تھٲیِن پننہِ جایہِ یقیٖن، یِمنٕے چھُ اللہ تعالیٰ ہدایت یافتن منٛز شُمار۔ اتھ کوٚر شرح علماء کرامو، یُتھ انسان روٗزِن خۄش، أمِس پوشنایہِ دیٖنس تہٕ ایٖمانس مرنہٕ کِس وقتس تام پروردگار۔ اتھ کوٚر شرح علماء کرامو۔ أمِس پوشنایہِ ٲخری وقتس تام ایمان کُس؟ ذاتِ پاکہِ حضرت اللہ۔ یی چھُنہ ضرورت، بیٚیہِ چھا ضرورت کینٛہہ؟ یی چھا ضرورت؟ انما الاعمال بالخواتیم۔ عملن ہُنٛد دارمدار کتھ پٮ۪ٹھ چھُ؟ لقنوا موتاکم لا الہ، من کان آخر کلامہ لا الہ الا اللہ دخل۔ ییٚمِس یہِ کلمہٕ تہٕ ایمان پوشوٕ ٲخری وقتس تام، تٔمۍ سٕے کرِوٕ دٲخل یہِ جنت، ذاتِ پاکہِ حضرت اللہ۔ یتھ دورس منٛز أسۍ چھِ بسان، یتھ دورس منٛز ایمان بچاوُن کوٗتاہ مُشکِل چھُ، تہِ چھو تۄہہِ سارنٕے پتہ۔ ییٚتہِ کوٗتاہ چھُ أکِس اِنسانس امتحان، ییٚتہِ کوٗتاہ چھُ چیلنج، اللہ تعالیٰ چھُ بہتر زانان۔ برٛٮ۪سوار، بۄدوار، بوموار، خبر بیٛاکھ ہفتہٕ آسیا میانہِ ایمانُک ہفتہٕ، اللہ تعالیٰ چھُ بہتر زانان۔ کیازِ از چھِ أسۍ وٕچھان کہِ أسۍ چھِ تِمن نِش تہِ تِم چیٖز لبان، یِم راتھ تامَتھ اسہِ سۭتۍ پھیٚکہِ سۭتۍ پھیوٚک ٲسۍ رلاوان۔ از چھِ تِمن متعلق شکایات یِوان، از چھِ تِمن متعلق کمپلینٹ یِوان، از چھِ تِمن متعلق خدشات باونہٕ یِوان، یِم تہِ چھِ تِمن کامٮ۪ن منٛز مبتلا گٔمٕتۍ، یِم کامہِ انتہٲئی زیادٕ ناپسند چھِ ربِ کائنات سٕنٛدِ دربار، یِم ناپسند چھِ از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ چھُ از میڈیا کران استعمال، سُہ چھُ از پنٕنۍ زبان کران استعمال۔ دپان درٛاو کیٛاہ ییٚمہِ جمٲژ منٛز، اجتماع منٛز، درٛاو کیٛاہ امہِ منٛز؟ بہٕ تہِ ہسا اوسُس 10 ؤرین، مےٚ تہِ ہسا چھُ زِچھر کوٚرمُت، مےٚ تہِ ہسا چھُ کینٛہہ تام کوٚرمُت، مےٚ تہِ ہسا چھُ کینٛہہ تام کوٚرمُت۔ درٛاو کیٛاہ امہِ منٛز؟ یہِ چھُ کار مولوین، یہِ چھُ مولوین سورس آف انکم۔ تُہۍ کتھ چھِو پنٕنۍ لمحات ضایع؟ یۄس کٲم ابلیس کرن وول چھُ، سۄ کٲم چھُ از اسلٲمی شکل صورت تھاون وول کران۔ کتھ چھا فکرِ تران؟ اللہ تعالیٰ سٕنٛدِ دیٖنہٕ نِش کُس چھُ پتھ رٹان؟ کُس حض رٹان؟ ابلیس، شیطان۔ مگر از وٕچھُن تُہۍ بظٲہِر ریش تھاون وول، از وٕچھُن تُہۍ بظٲہِر گۄڈو ہیوٚر یدار تھاون وول، از وٕچھُن تُہۍ بظٲہِر کلس پٮ۪ٹھ ٹوٗپۍ تھاون وول، سُہ تہِ کری ژےٚ مُتنفر، دپی کتھ چھُکھ پتہٕ لوٚگمُت۔ اکہِ دۄہ چھِ دپان درسگاہ، بیٚیہِ دۄہ چھِ دپان مسجد، بیٚیہِ دۄہ چھِ دپان بیت المال، بیٚیہِ دۄہ چھِ دپان کانفرنس، بیٚیہِ دۄہ چھِ دپان اجتماع، بیٚیہِ دۄہ چھِ دپان غریٖب، بیٚیہِ دۄہ چھِ دپان موٚنٛڈ، بیٚیہِ دۄہ چھِ دپان لاچور، بیٚیہِ دۄہ چھِ دپان بیمار، بیٚیہِ دۄہ چھِ دپان بے بس، بیٚیہِ دۄہ چھِ دپان قرض دار۔ کۭتہن اندن واتکھ ژٕ؟ اس لیے چھے میون مشورٕ، یہِ چھُ یِمن پنُن کار، ژٕ روز پتھ، گژھ بناو پنُن دُنیا۔ نتیٖجہٕ چھُ نیران، یہِ چھُ ڈاؤٹ فل کریکٹر پیش کران، امہِ لحاظہٕ کہِ أمِس چھُنہٕ ایٖمانس تہٕ دیٖنس استقامت بخشان ذاتِ پاکہِ حضرت اللہ۔ میانیو عزیزو، میانیو شفیقو، اگر یژھان چھُ انسان بہٕ گوٚژھُس ایٖمانس پٮ۪ٹھ روزُن ثٲبت قدم، تیٚلہِ چھُ مسجدن سۭتۍ رشتہٕ جوڑُن۔ مگر وٕنکٮ۪ن کِس دُنیاہس اندر چھُ دۄیو چیٖزو نِش یِوان متنفر کرنہٕ مسلمان۔ یاد تھٲیزیو میٲنۍ کتھ، اتھ منٛز چھُ مولوین تہِ قصوٗر۔ یہِ از أسۍ مسجدن منٛز وٕچھان چھِ، یہِ گوٚژھ نہٕ گژھُن مسجدن منٛز۔ چھِنہ أسۍ مسجدن منٛز وٕچھان؟ اللہ تعالیٰ چھُ بہتر زانان اتھ پٔتۍ کِنۍ کۄس کٲرِستٲنی چھِ۔ لفظ کوٚر مےٚ استعمال کٲرِستٲنی، تُہۍ سمجھو سٲری۔ تِم لفظ ہٮ۪کہٕ نہٕ بہٕ استعمال کٔرِتھ کینٛہہ، یِم تُہنٛدِ تہٕ میانہِ خٲطرٕ ہیٚکن صُبحن مُشکلات پیش کٔرِتھ۔ اتھ پٔتۍ کِنۍ کۄس کٲرِستٲنی چھِ؟ بعض اوقاتن اندر چھِ واریاہ بوٚڑ طبقہٕ، یِم پننِس پانس چھِ ونان لِٹریٹ ون، یِم پننِس پانس چھِ انٹلیکچُول ون ونان، تِم چھِ وٕنکیٚنس مسجدن نِش دوٗر۔ ییٚلہِ تِمن ریٖزن چھُ پرٛژھنہٕ یِوان، تِم چھِ دپان، اسہِ بنے مولوی سبب۔ تُہۍ مولوی چھِو ژٕ وَن پانہٕ ؤنۍ لڑٲے۔ بہٕ گژھٕ ہا اہل حدیث مسجد منٛز۔ 750 ؤری ووت امیر کبیرس یور آمتِس، ٹچنگ 750 ؤری، سٲری پٔرِو رحمت اللہ علیہ۔ یتھ قومس نہٕ 750 ؤرین آسہِ جمعہُک خطبہٕ گوٚمُت سیوٚد، سُہ قوم کیٛاہ کرِ دعویٰ بہٕ چھُس انٹلیکچُول؟ سُہ قوم کیٛاہ کرِ دعویٰ بہٕ چھُس زانن وول؟ ییٚلہِ جمعہ کِس خطبس منٛز تہِ آسہِ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، أکِس اکھ کراس فایرنگ کرنہٕ یِوان۔ کراس فایرنگ تروٕ تۄہہِ زیادٕ فکرِ۔ حنفی مولوی آسہِ کران اہل حدیث مولویس فایرنگ، اہل حدیث مولوی آسہِ کران کٔمِس؟ حنفی مولویس فایرنگ۔ کراس فایرنگ آسہِ کران پانہٕ ؤنۍ، گژھِ نہٕ متنفر مقتدی، ادٕ کیٛاہ کرِ؟ جمعہ اوسا کراس فایرنگ خٲطرٕ کِنہٕ جمعہ اوس اصلاح خٲطرٕ؟ اصلاح خٲطرٕ اوس نا؟ آز چھا اصلاح مسجد منٛز گژھان کِنہٕ آز چھِ مسجد منٛزٕے ساروی کھۄتہٕ زیادٕ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، أکِس اکھ متعلق نفرت پھٔہلاونہٕ یِوان، أکِس اکھ متعلق نفرت پھٔہلاونہٕ یِوان، حکمِ کفر دِنہٕ یِوان، بدعتی وننہٕ یِوان، گمراہ وننہٕ یِوان، مسجد منٛز چھِ نعرٕ یِوان دِنہٕ۔ اور نعرٕ دِنہٕ وول چھُ آسان عٲلمس برونٛہہ کنہِ نعرٕ دِوان۔ عٲلم چھُ یوٗت بے ضمیٖر آسان، یہِ چھُ یہِ نعرٕ بوزنہٕ پتہٕ مسرت تہٕ خوشی ہُنٛد اظہار، گمراہ گمراہ۔ پتہٕ کیٛاہ چھُ وننہٕ یِوان؟ بیٛاکھ ناو، سُہ ونہٕ نہٕ بہٕ کینٛہہ، گمراہ گمراہ۔ اور وننہٕ کٔمِس چھُ یِوان؟ پننِس بٲیِس، مُسلمان بٲیِس۔ فقہی اختلاف اوسا از کِنہٕ یہِ اوس قرونِ اولیٰ پٮ۪ٹھ؟ قرونِ اولیٰ پٮ۪ٹھ اوس نا؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ اوس نا واز پران، دپان اوس نا سا، میدانِ عرفاتس منٛز چھِ کٔژ رکٲژ نماز پرنہِ؟ زٕ رکٲژ نماز۔ جمع تقدیم، گۄڈٕ چھُ پرُن پیشن، پتہٕ چھُ پرُن دِگر۔ مگر ییٚلہِ حضرت عثمانن ژور پرنایہِ رضی اللہ تعالیٰ عنہ، أمۍ پجہِ نا پٔتۍ کِنۍ ژور؟ پجہِ نا کِنہٕ نہ؟ أمۍ کیازِ پجہِ پٔتۍ کِنۍ ژور؟ امہِ موٗجوٗب کہِ ایمان یقین اوس أمِس زٕے چھِ صحیح۔ ژور پرِ أمۍ امہِ موٗجوٗب، میانہِ دوٗر روزنہٕ سۭتۍ گوٚژھ نہٕ اُمتس انتشار گژھُن۔ اگر مے پیٚیہِ قربٲنی جذباتن ہٕنٛز دِنۍ، بہٕ دِمہٕ، مگر اُمتس گژھِ نہٕ انتشار تہٕ افتراق وۄتھُن۔ ییٚلہِ وۄنۍ مولوی آسن تُلان افتراق تہٕ انتشار، حق چھُ بنان مقتدین، تِم دپن، أسۍ چھِنہٕ مولوین ہُنٛد واز بوزنہٕ خٲطرٕ وۄنۍ تیار۔ 1:45 بجے چھُ عربی پٲٹھۍ خطبہٕ لگان حنفی مسجد اندر، دوٚیِم بانگ پرنہٕ یِوان، بہٕ آسہٕ تمے ساتہٕ اہل حدیث مسجد منٛز آسہٕ بہٕ 5 منٹ کم 1۔ کیازِ؟ وۄنۍ نسا چھِو تُہۍ اصلٲحی بیان کران کینٛہہ، تُہۍ چھِو أکِس اکھ ٹارچر کرنہِ درٛامٕتۍ، تُہۍ چھِو أکِس اکھ کرٹِسزم کرنہِ درٛامٕتۍ۔ ییٚلہِ زن نہٕ یہِ زیبا تہٕ شایان چھُ، زیبا تہٕ شایان چھُ کینٛہہ۔ تتہِ آیا وننہٕ، "انما المؤمنون اخوة فاصلحوا بین اخویکم۔" مومن چھِ پانہٕ ؤنۍ بٲے۔ بوے ہیٚکہِ کُنہِ ساتہٕ کم دِماغ ٲسِتھ، بوے ہیٚکہِ کُنہِ ساتہٕ ڈی ٹریک ٲسِتھ، ڈیویٹ ٲسِتھ، بٲیِس ہیٚکہِ کمزوری کُنہِ پہلوہس منٛز ٲسِتھ، مگر ژےٚ چھُے تٔمِس اصلاح کرُن۔ اصلاح کر چھُ گژھان؟ فرماوان، اگر بٲیِس آسہِ خٲمی، ییٚلہِ ژٕ الگ کُن نیہن یہِ، پتہٕ دپہس، یہِ خٲمی چھِ چٲنِس ذاتس نقصان واتناوان، سٲنِس حلقس نقصان واتناوان، سٲنِس منہجس نقصان واتناوان۔ اگر ژٕ الگ نیہن، تیٚلہِ بنی اصلاح۔ اگر ژےٚ لُکن تھی ووٚنتھس بقول امام مالک، تیٚلہِ بنی بگاڑ۔ کیٛاہ بنہِ؟ بگاڑ۔ از چھا بگاڑ زیادٕ کِنہٕ از چھُ اصلاح زیادٕ؟ از چھُ بگاڑ زیادٕ۔ از چھُنہٕ اصلاح زیادٕ۔ مگر گوٚبرو عزیزو، یتھ جماعتس متعلق روٗزِو تُہۍ پُرامید۔ ییٚمۍ جماعتن چھِ یِم دروازٕ ابتدا پٮ۪ٹھ بنٛد کٔرمٕتۍ، ییٚتہِ آسہِ شرکس مخالفت، ییٚتہِ آسہِ بدعتس مخالفت، ییٚتہِ آسہِ گمرٲہی مخالفت، ییٚتہِ آسہِ معصیتس مخالفت، ییٚتہِ آسہِ شرابس مخالفت، ییٚتہِ آسہِ زارس مخالفت، ییٚتہِ آسہِ بد اخلٲقی مخالفت، ییٚتہِ آسہِ نہٕ أکِس اکھ دستار والنہٕ یِوان، ییٚتہِ آسہِ نہٕ أکِس اکھ بے عزتی کرنہٕ یِوان، ییٚتہِ اگر خبر کُس تہِ لیٚکہٕ ژارن وول تہٕ بد اخلٲقی کرن وول آسہِ، مگر یورٕ آسہِ نہٕ جواب یِوان دِنہٕ کینٛہہ۔ تۄہہِ وٕچھوا جمعیت اہل حدیث جموں کشمیر چھُ کٲنٛسہِ بد اخلاق انسانس یورٕ جواب دِوان؟ تۄہہِ چھا کُنہِ جایہِ نظرِ گوٚمُت؟ کُنہِ جایہِ لٔبِو نہٕ تُہۍ کٲنٛسہِ زِٹھۍ سٕنٛدِ ذٔریعہٕ، نہ طالب علمہِ سٕنٛدِ ذٔریعہٕ یورٕ آسہِ أمِس یِوان بد اخلٲقی ہُنٛد جواب۔ اللہ تعالیٰ بچٲیِن بد اخلٲقی سۭتۍ دِنہٕ۔ البتہ پننٮ۪ن پننٮ۪ن علاقن منٛز تہٕ پننٮ۪ن پننٮ۪ن محلن اندر کٔرِو مسجدِ ہُنٛد رشتہٕ مستحکم تہٕ مضبوٗط۔ یہِ کمہِ سۭتۍ گژھِ؟ یہِ کمہِ سۭتۍ گژھِ؟ مسجد چھُ دۄشوے تقاضہٕ کران۔ اکھ کٔرِو مےٚ معنوی طور تہِ آباد، بیٚیہِ کٔرِو مےٚ حِصی طور تہِ آباد۔ یتھ مسجد چھُ چانہِ تہٕ میانہِ معاونتٕچ ضروٗرت۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ اُمتس کٔرمٕژ فرمان پیش۔ حدیث مبارک چھُ ابن ماجہُک، حدیث نمبر چھُ 738، 738۔ راوی چھُ جابر بن عبداللہ رضی اللہ تعالیٰ۔ فرمووُکھ، "من بنى مسجدا للہ"، ییٚمۍ مسجد بنٲو مگر کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄب سٕنٛدِ خٲطرٕ۔ یہِ سٔنۍزیو تُہۍ، کٔمۍ سٕنٛدِ خٲطرٕ؟ مےٚ گوٚو امام صٲبس سۭتۍ یتھ مسجدِ منٛز کینٛہہ تام، یا گوٚو مُتوٲلۍ صٲبس سۭتۍ، تہٕ بہٕ گوس پننِس محلس منٛز مسجد بناونہٕ خٲطرٕ۔ یہِ چھا رۄب سٕنٛدِ خٲطرٕ کِنہٕ یہِ چھُ پننہِ انا خٲطرٕ؟ محمد بن صالح عثیمین، سٲری پٔرِو رحمت اللہ علیہ۔ أمِس آو سوال پرٛژھنہٕ، گلفس اندر چھِ واریاہ مسجد، عربس اندر چھِ کوچہِ پتہٕ کوچہِ، گلی پتہٕ گلی مسجد، یِم وٲتمٕتۍ آسن۔ ییٚتھس تہِ پیٹرول پمپ تُہۍ لٔبِو، پیٹرول پمپس نِش آسہِ زنانہ مسجد تہِ تہٕ مردانہ مسجد تہِ، زنانہ بیت الخلا تہِ، مردانہ بیت الخلا تہِ۔ اور اکثر چھِ رُکان گاڑِ وٲلۍ پیٹرول پمپس نِشی، اتہِ چھِ مسجد اویلیبل آسان۔ أمِس آو پرٛژھنہٕ، ییٚتہِ چھِ کوچہِ پتہٕ کوچہِ، گلی پتہٕ گلی مسجد نظرِ، أسۍ کتہِ پرو نماز؟ کتھ مسجد منٛز پرو نماز؟ تُہۍ تھٲیزیو مےٚ کُن توجہ۔ فرمووُکھ، یۄس مسجد گۄڈٕنیتھ آسہِ بناونہٕ آمٕژ، تٔتھۍ مسجد منٛز ٲسۍزیو پریفر کران نماز۔ یۄس یہِ گۄڈٕنیتھ مسجد چھِ بناونہٕ آمٕژ، سۄ چھِ ضروٗریات کِس بُنیادس پٮ۪ٹھ تہٕ اخلاص کِس بُنیادس پٮ۪ٹھ بناونہٕ۔ اگر أتھۍ لرِ وۄنۍ بیٛاکھ مسجد بنے، دۄن نمازن گوٚو نہٕ پانہٕ ؤنۍ پیچ اپ، أمۍ کٔرۍ زٕ ژور نفر الگ کھڑا تہٕ دوٚپنکھ، ؤلِو۔ ییٚتہِ کیٛاہ کرِ پریزیڈنٹ طارق صٲب، اسحاق صٲب، ہلال صٲب، کیٛاہ پریزیڈنٹ کیٛاہ کرِ یہِ؟ یہِ کیٛاہ چھُ اتہِ دپان، نسا ییٚتہِ گژھِ میونُے چلُن؟ أمۍ کٔرۍ زٕ ترٛےٚ نفر الگ تہٕ یِمو بنٲو بیٛاکھ مسجد۔ یہِ بنے رۄب سٕنٛدِ خٲطرٕ کِنہٕ یہِ بنے پننہِ انا خٲطرٕ؟ مگر تتہِ چھُ ہٲیِتھ، من بنى مسجدا للہ۔ ییٚمۍ کٔمۍ سٕنٛدِ خٲطرٕ مسجد بنٲو؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ پتہٕ کۭژاہ آسہِ سۄ؟ کمفحص قطاة، ژرِ ٲلِس برابر۔ پتہٕ کۄس آسہِ سۄ؟ ژرِ ٲلِس برابر۔ حدیثٕکۍ لفظ وٕچھِو، او اصغر، یا ژرِ ٲلِس کم، امہِ کھۄتہٕ لۄکٕٹ، یا ژرِ ٲلِس برابر، یا امہِ کھۄتہٕ تہِ کم۔ بنى الله له بيتا في الجنة، أمۍ سٕنٛدے خٲطرٕ بنایہِ جنتس اندر گرٕ ذاتِ پاکہِ حضرت اللہ۔ علماء چھِ یہِ حدیث پرنہٕ پتہٕ تہٕ وٕچھنہٕ پتہٕ ژٮ۪تہٕ مےٚ ونان، دپان، ہے، اتھ ژرِ ٲلِس منٛز کیٛاہ مسجد تہٕ کیٛاہ نماز پرو؟ اتہِ ہٮ۪کوا کھڑا گٔژھِتھ ژرِ ٲلِس منٛز؟ پتھر ہٮ۪کوا بِہِتھ؟ علماء چھِ دپان، نہ، یہِ چھِ غریٖب سٕنٛدِ خٲطرٕ خوشخبری۔ ییٚمِس 1 کوینٹل طاقت، ییٚمِس 10,000 طاقت، یُس نہٕ آز لگن مسجدِ 40 لچھ رۄپیہِ۔ مےٚ چھُنہٕ 40 لچھ طاقت کینٛہہ، مےٚ چھُ 10,000 پنٕنۍ طاقت۔ أمِس چھُ وننہٕ آمُت، یِمنٕے 10,000 چھے ژےٚ یہِ بشارت، یِمنٕے 4,000 چھے ژےٚ یہِ بشارت، یۄس بشارت یتھ حدیث مبارکس اندر چھِ۔ وقت ہیوٚتُن اختتام گژھُن، ؤلِو کرو شروع، بنہِ انشاءاللہ، مگر پننہِ پانہٕ پٮ۪ٹھٕے کرو شروع۔ یتھ مسجد منٛز ٲسۍ أسۍ ابتدا پٮ۪ٹھ یژھان کہِ یتھ چھِ کٲشرِس منٛز ونان کوس، یتھ اوس کوس، نہ صفہٕ برابر، نہ فرش فروش برابر، نہ ٲس یتھ اندر اسہِ کُنہِ قٕسمٕچ سۄ تعمیٖر نظرِ گژھان یۄس زن بیٚیہِ سٕنٛدِ خٲطرٕ تہِ آسہِ ہے خۄش کروُن، کیازِ یتھ ٲس یِژٕے گُنجٲیش۔ وٕنکیٚنس کٔر اللہ تعالیٰ ہن موقعہٕ تۄہہِ تہِ مےٚ فراہم، ییٚمِس یوٗتاہ طاقت آسہِ۔ شروع کٔرۍزیو پننہِ پانہٕ پٮ۪ٹھٕے۔ بہٕ کرٕ پننہِ پانہٕ پٮ۪ٹھٕے شروع۔ گۄڈٕنِک میٲنۍ گٔے 5,000 رۄپیہِ ذٲتی طور، جمٲعتی طور نہٕ کینٛہہ۔ جمٲعتی طور کیٛاہ کرن پتہٕ تِم فٲصلہٕ، سُہ آسہِ الگ انشاءاللہ العزیز۔ ذٲتی طور دِمہٕ بہٕ 5,000 رۄپیہِ انشاءاللہ العزیز یتھ مسجدِ مزید زٔمیٖن ہٮ۪نہٕ خٲطرٕ۔ تہٕ کُس کیٛاہ کرِ اتھ سلسلس اندر، ہمشیرن تہٕ کورٮ۪ن تہِ چھُ گُزٲرِش، کانٛہہ انہِ پنُن سۄنہٕ سُنٛد دوٗر، کانٛہہ انہِ چین، کانٛہہ انہِ کوٚڑ، کانٛہہ انہِ بیٚیہِ کانٛہہ، تہٕ باقٕے مُسلمان یِم ییٚتھٮ۪نس چھِ، تُہۍ تھٲیِو پننہِ جایہِ پننہِ بساط مُطابق وٕنکیٚسٕے وعدٕ کٔرِتھ، پتہٕ تُہۍ فیز وایز دیٖتو، پتہٕ تُہۍ ایٹ اے ٹایم دیٖتو، ییٚمِس یوٗتاہ اتھ سلسلس اندر طاقت آسہِ، سٲری مُسلمان کرن اتھ اندر شرکت کرنٕچ کوٗشش۔ طرفہٕ حظ، بیٚیہِ دِمہٕ پننہِ طرفہٕ ظہوٗر احمد 5,000۔ ظہوٗر صٲب 5,000 پننہِ طرفہٕ، تہٕ یہِ چھُ یوٗنٹٕکۍ طرفہٕ یِمن، یِم چھِ وٕنہِ اسہِ کمزورٕے تتہِ، کمٕے قلیٖل تعدادٕے، تہٕ یِمو تہِ چھُ کینٛژھا یوٚتتھنس گُلۍ میوٗٹھ ونوا اتھ کٲشِر پٲٹھۍ؟ گُلۍ میوٗٹھٕے ونہوس وۄنۍ۔ تہٕ یِمو تہِ چھُ برونٛہہ کُن اوٚنمُت۔ اللہ تعالیٰ کٔرنکھ یہِ قبوٗل تہٕ امیُک خیر کٔرنکھ اللہ تعالیٰ دُنیاہس اندر تہِ عطا۔ آخرتس اندر تہِ عطا۔ تہٕ گۄڈٕنِکِس فیزس اندر چھِ اَسہِ ضروٗرت مسجد خٲطرٕ، یُس زن اَسہِ رقم چھُ وٕنکیٚنس زٔمیٖنس مطلوب، سُہ گژھِ اَسہِ پوٗرٕ گژھُن۔ دوٚیمِس فیزس منٛز کرِ پتہٕ اللہ تعالیٰ یٲری مسجد بناونُک، انشاءاللہ العزیز۔ مگر وٕنکیٚنس گژھِ اَسہِ زٔمیٖن خٲطرٕ مُسلمان پننہِ غیرتُک اظہار کرن۔ تہٕ تھوٚد وۄتھُن امہِ خٲطرٕ، یہِ چھُ ثواب۔ اگر چانہِ تھوٚد وۄتھنہٕ سۭتۍ بیٚیِس مُسلمانس غیرت یی، یہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ خیر۔ تہٕ کینٛژھا کٔرِو پننہِ طرفہٕ سٲری یِمن حوصلہٕ افزٲیی۔ سُہ گژھِ گژھُن چندٕ کہِ یِم گژھن خۄش گژھٕنۍ، تُہنٛدِس عیالس تھایہِ خۄش ذاتِ پاکہِ حضرتِ اللہ۔ مےٚ ؤنۍتن کانٛہہ مُسلمانہ ییٚمِس نہٕ گرن اندر چھِ دوا ٹھیلہٕ، کانٛہہ مُسلمان چھا سُہ؟ مگر رسول اللہ صلی اللہ علیہ وسلمو فرمو، اگر دوا ٹھیلو نِش چھُو یژھان نجات، اگر امہِ انجیکشن نِش تہٕ دوا نِش چھُو یژھان نجات، یژھان چھُو مےٚ گوٚژھ از قۄدرت شفا گژھُن، یژھان چھا سٲری؟ فرماوان تیٚلہِ دِمہو نسخہٕ۔ یہِ چھُ نسخہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وداووا مرضاکم بالصدقہ۔ پننٮ۪ن بٮ۪مارٮ۪ن کٔرۍزیو رۄب سٕنٛدِ وتہِ منٛز خرچاونہٕ سۭتۍ علاج ژھانڈنٕچ کوٗشش۔ خرچٲیِو، از چھُ رب العالمین وعدٕ کران۔ نہ پیٚیہِ MRI-یُک ضروٗرت، نہ پیٚیہِ ٹیسٹُک ضروٗرت، نہ پیٚیہِ دوا بوتلہِ ہٕنٛز ضروٗرت، نہ پیٚیہِ انجیکشنٕچ ضروٗرت تہٕ نہ پیٚیہِ دوا پھلِچ ضروٗرت۔ یُس یژھان چھُ مےٚ گژھِ اللہ تعالیٰ أنٛدرِمٮ۪ن مرضن کرُن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن گژھِ کرُن نیٚبری شفا۔ امہِ خٲطرٕ یِم مُسلمان یوٚتتھنس برونٛہہ کُن یِن، تِمن کرِ اللہ تعالیٰ خیر و عافیتس اندر جاے۔ اُمید چھِ أسۍ سٲری مُسلمان کرن اتھ اندر شرکت، کانٛہہ 10,000، کانٛہہ 20,000، کانٛہہ 50,000، کانٛہہ امہِ کم یا زیادٕ۔ اللہ تعالیٰ کرِ خیر و عافیتس اندر جاے۔ کینٛژو مُسلمانو چھُ سوٗزمُت، سیدہ بیگم چھِ 1,000 رۄپیہِ گٔمٕژ سوزان، فیاض احمد بٹ 100 رۄپیہِ، حسینہ زوجِ عبدالاحد 1,000 رۄپیہِ، حبیب اللہ خان یِم چھِ دِوان 15,000 رۄپیہِ، ظہور احمد میٖر یِم چھِ دِوان 2,000 رۄپیہِ تہٕ ظہور احمد بٹ یِم چھِ دِوان 5,000 رۄپیہِ۔ مگر یُتُے چھُنہٕ کٲفی کینٛہہ۔ اہن حظ، 15,000، الحمدللہ رب العالمین۔ رب کٔرِنۍ یہِ تُہُنٛد نذرانہٕ قبوٗل۔ رب العالمین کٔرنو امیُک خیر دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ مگر 5,000، 10,000، 20,000، امہِ خٲطرٕ تہِ گژھن مُسلمان کھڑا۔ یہِ گوٚبُر آو نذرانہٕ ہٮ۪تھ، اللہ تعالیٰ ہٲیِن أمِس، أمۍ سٕنٛدٮ۪ن والدینن أمۍ سُنٛد بہار تہٕ أمِس پوشنٲیِن پننٮ۪ن والدینن ہُنٛد سایہِ۔ أمِس گوٚبرس کٔرِن سانٮ۪ن چشمن ہُنٛد شہجار پیش رب کائنات۔ تۄہہِ سارنٕے مُسلمانن چھُ گُزٲرِش، أزکِس دورس اندر 10,000 رۄپیہِ رب سٕنٛدِ وتہِ منٛز خرچاوُن چھُنہٕ مُشکِل مُسلمان سٕنٛدِ خٲطرٕ کینٛہہ۔ پتہٕ دۄن ٹرنن اندر دیٖتن یا ترٛٮ۪ن ٹرنن اندر، مگر مُسلمان کرن اتھ اندر شرکت۔ سٲری مُسلمان، رب کرِ خیر و عافیتس اندر جاے، سارنٕے مُسلمانن کرِ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ سٲری مُسلمان کرن یتھ اندر شرکت۔ یِم گوٚبرۍ آیہِ اکھ 100 رۄپیہِ ہٮ۪تھ، بیٛاکھ 1,000 رۄپیہِ ہٮ۪تھ، یِمن ہُنٛد یہِ نذرانہٕ تہِ کٔرِن اللہ تعالیٰ قبوٗل، امیُک خیر کٔرنکھ، امیُک رٕتر کٔرنکھ اللہ تعالیٰ دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ بیٚیہِ تہِ چھِ کینٛہہ گوٚبرۍ یِوان، ماجن کورٮ۪ن نِش تہِ چھُ وۄمید، پنُن گوٚبُر آو، اللہ تعالیٰ ہٲیِن أمِس بہار، پننٮ۪ن والدینن ہٲیِن أمۍ سُنٛد بہار، أمِس ہٲیِن پننٮ۪ن والدینن ہُنٛد رٕژر تہٕ خیر۔ یہِ بٔچی تہِ آیہِ کینٛہہ ہٮ۪تھ تہٕ کینٛہہ یِم بچہِ تہِ چھِ یِوان 50 رۄپیہِ، 100 رۄپیہِ ہٮ۪تھ۔ رب کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل۔ مگر یِمو سۭتۍ چھُنہٕ کٲفی سون ٹارگیٹ گژھن وول کینٛہہ۔ مُسلمان کرن۔ ڈاکٹر اشفاق صٲب، 10,000 رۄپیہِ، رب العالمین کٔرِن یِہُنٛد نذرانہٕ قبوٗل، خیر و عافیتس اندر کٔرنکھ جاے، اللہ تعالیٰ کٔرنکھ امیُک رٕژر عطا، کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ پانٛژھ دَہ مُسلمان وۄتھن تھوٚد، یِم زن 10,000-10,000 رۄپیہِ، 5,000-5,000 رۄپیہِ، 20,000 رۄپیہِ دِن، امہِ خٲطرٕ گژھن ییٚتھنس مُسلمان پنٕنۍ شرکت پیش کرن۔ رب کرِ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ یتھ سٲرسٕے جماعتس منٛز یُس بیمار، تِمن کٔرِن شفایہِ کاملہ، تِمن کٔرِن شفایہِ عاجلہ۔ سارنٕے مُسلمانن ہٲیِن اللہ تعالیٰ عزتُک بہار، کامیٲبی ہُنٛد بہار، کامرٲنی ہُنٛد بہار۔ سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ ہلال صٲب، اسہِ پنٕنۍ صدر محترم، یِم چھِ 5,000 اعلان کران۔ رب العالمین کٔرِن یِہُنٛد نذرانہٕ تہِ قبوٗل۔ جاوید صٲب، 10,000، الحمدللہ۔ یِمن چھِ حالٕے وٲلدٕ گُزریمٕژ، قبر کٔرِن پُرنوٗر، لحد کٔرِن پُرنوٗر۔ اللہ تعالیٰ کٔرِن أمِس نرِ مٔزوٗرس تہِ پنٕنۍ یٲری۔ رب العالمین ہٲینس دُنیہُک تہِ بہار، آخرتٕچ تہِ سُرخ رویی کٔرنس عطا۔ امہِ بغٲر یِم باقٕے مُسلمان ییٚتھنس، مےٚ چھِ واریاہن پٮ۪ٹھ نظر، مگر شاید تِم چھا اتھ سلسلس اندر پوشیدٕ یژھان دیُن، تِم چھِنہ یژھان تھوٚد وۄتھُن، یہِ چھِ تِہنٛدِس ثوابِ دیٖدس پٮ۪ٹھ۔ تہٕ مگر بہتر گٔیاو اگر ییٚتھٮ۪نس حوصلہٕ افزٲیی بیٚیِس کرِہن، بیٚیہِ تہِ وۄتھن مُسلمان تھوٚد، تِم کرن اتھ اندر مکمل شرکت۔ اللہ تعالیٰ کرِ خیر و عافیتس اندر جاے۔ اگر کینٛہہ لحظات نمازِ منٛز تاخیر گژھن، کانٛہہ پرواہ چھُنہٕ، مگر یہِ ٹارگیٹ گژھِ کُنہِ حدس تامتھ یِمن وٕنکیٚنس مکمل گژھُن، تاکہِ یِم کرن اتھ سلسلس اندر تھوڑا مسرتُک تہٕ شادمٲنی ہُنٛد اظہار۔ یہِ آسہِ تُہنٛدِ خٲطرٕ تہِ خیر، ییٚمہِ جماعت خٲطرٕ تہِ خیر۔ رب العالمین۔ جاوید احمد میٖر 5000، یِم تہِ چھِ نرِ مٔدوٗرٕے۔ اللہ تعالیٰ کٔرِنۍ یِمن یہِ نذرانہٕ قبوٗل تہٕ امیُک خیر کٔرِنکھ دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ اللہ تعالیٰ ہٲیِن أمِس بہار دُنیاہس اندر تہِ، آخرتس اندر تہِ، تۄہہِ سان، سارنٕے مُسلمانن سان۔ سٲری مُسلمان کرن یتھ اندر شرکت تہٕ اللہ تعالیٰ کرٮ۪کھ کامیٲبی تہٕ کامرٲنی۔ توٚتتھ تام کرو دعا، اللہ تعالیٰ کٔرِنۍ بے اولادن اولادِ صالح عطا۔ اسہِ چھِنہٕ سوٗزمٕتۍ، تِمن بنٲیِن نیک تہٕ پرہیزگار۔ سانٮ۪ن دٲنِستہٕ گۄنہن، نادٲنِستہٕ گۄنہن کٔرِن مغفرت، سانٮ۪ن عیبن کٔرِن پردٕ پوشی، سٲنۍ ہم تہٕ غم کٔرِن دوٗر، سٲنۍ پریشٲنی کٔرِن دوٗر۔ یہِ کینٛہہ گوٚبٕرۍ چھِ یِوان اسہِ 100 رۄپیہِ، 50 رۄپیہِ ہٮ۪تھ، 1000 رۄپیہِ ہٮ۪تھ، یِمن ہُنٛد یہِ نذرانہٕ کٔرِن قبوٗل۔ ماجن کورٮ۪ن تہِ چھُ گُزٲرِش، تِم تہِ کرن تتھٮ۪نس مکمل شرکت۔ اللہ تعالیٰ دِیَکھ غمو تہٕ ہمو نِش نجات۔ ناو بغٲر الحمدللہ 50,000 رۄپیہِ۔ رب العالمین کٔرِن یِہٕنٛز یہِ شرکت قبوٗل، یہِ نذرانہٕ کٔرِنکھ قبوٗل، امیُک خیر تہٕ امیُک رٕژر کٔرِنکھ دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ 20,000 ووٚتھ نہٕ کٕہٕنۍ تھوٚد، 10,000 ووٚتھ، 5,000 تہِ وۄتھن تھوٚد، 20,000 ووٚتھ نہٕ، 30 ووٚتھ نہٕ کانٛہہ، 40 ووٚتھ نہٕ کانٛہہ۔ اگر وۄنۍ 50,000 پٮ۪ٹھٕے أسۍ شروٗع کرو، 40,000 وول تہِ ؤتھِن کانٛہہ تھوٚد، 30,000 وول تہِ ؤتھِن کانٛہہ تھوٚد، 20,000 وول تہِ ؤتھِن کانٛہہ تھوٚد۔ رب العالمین کرِ خیر و عافیتس اندر جاے۔ سارنٕے مُسلمانن نِش چھِ اَسہِ اُمید قوی۔ یتھ دورس منٛز رۄپیس 10,000 مسجد خٲطرٕ اعلان کرُن، یہِ چھُنہٕ مُشکل کینٛہہ۔ از چھِ اللہ تعالیٰ ہن یٲری کٔرمٕژ۔ سارنٕے مُسلمانن نِش چھِ اَسہِ یِہوٚے توقع۔ اگر ناوٕ بغٲر تہِ آسہِ کانٛہہ یژھان، سُہ ؤتھِن تھوٚدُے یوت، دٔپِن ناوٕ بغٲر 10,000 رۄپیہِ فلٲنۍ سٕنٛدِ طرفہٕ، فِستٲنۍ سٕنٛدِ طرفہٕ، بہٕ نہ حظ چھُس ناو یژھان اتھ سلسلس اندر ڈسکلوز کرُن کینٛہہ۔ سٲری مُسلمان کرن اتھ اندر شرکت۔ بانگہِ ہُنٛد وقت ووت، یوٚتتھ تامتھ انشاءاللہ العزیز آذان یی دِنہٕ، توٚتتھ تامتھ کرن مُسلمان پانس سۭتۍ مشورٕ، اتھ اندر نِن سبقت، کیازِ یہِ چھُ اسہِ حُکم کہِ فاستبقوا الخیرات۔ أسۍ گژھو یِمن کامٮ۪ن منٛز سٮ۪ٹھاہ زیادٕ سبقت کرنٕچ کوٗشِش کرٕنۍ۔ اللہ تعالیٰ کٔرنو یہِ سٲرٕے کوٗشِش پننہِ دربارٕ قبوٗل۔ ییٚتھٮ۪نس چھِ اسہِ کمٕے یِم زن اسہِ ارننگ ہینڈ چھِ، اکثر مُسلمان چھِ تِم یِم زن ڈِپینڈنٹ چھِ، لہذا یِم زن ییٚتہِ خاندار چھِ، سرپرست چھِ، تِم کرن اتھ اندر زیادٕ پہم شرکت کرنٕچ کوٗشِش۔ رب العالمین کٔرنو تۄہہِ دُنیا تہِ آباد، آخرت تہِ آباد۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔